دِل ذِکرِ احمد کران گژھ، کران گژھ۔ دروٗدا دِل و جان پران گژھ، پران گژھ۔ دِل ذِکرِ احمد کران گژھ، کران گژھ۔ دروٗدا دِل و جان پران گژھ، پران گژھ۔ یِہوٚے نامِ نٲمی چھُ بے حد گرٲمی۔ یِہوٚے نامِ نٲمی چھُ بے حد گرٲمی۔ دِلس کن تہٕ چشمن جران گژھ، جران گژھ۔ دروٗدا دِل و جان پران گژھ، پران گژھ۔ دروٗدا دِل و جان پران گژھ، پران گژھ۔ کرکھ یوٚد اطاعت أمِس تاجدارس۔ کرکھ یوٚد اطاعت أمِس تاجدارس۔ لبکھ تار سِدرس تران گژھ، تران گژھ۔ دروٗدا دِل و جان پران گژھ، پران گژھ۔ کرکھ یوٚد اطاعت أمِس تاجدارس۔ کرکھ یوٚد اطاعت أمِس تاجدارس۔ لبکھ تار سِدرس تران گژھ، تران گژھ۔ دروٗدا دِل و جان پران گژھ، پران گژھ۔ یِہوٚے نامِ نٲمی چھُ بے حد گرٲمی۔ یِہوٚے نامِ نٲمی چھُ بے